پیارے بچوں، السلام علیکم۔ آج کا ہمارا موضوع ہے گیہوں کا دانہ۔ ہمیں دوسرا حصہ اس کا پڑھنا ہے۔ سپاہیوں نے ایک بوڑھے کسان کو دربار میں حاضر کیا۔ وہ دو لاٹھیوں کے سہارے چلتا تھا۔ اس کے بال سفید تھے، اس کے منہ میں ایک دانت بھی نہ تھا اور اس کو بہت کم سنائی دیتا تھا۔ دَپان بچو، سپاہی یِم زَن یِم سپاہ ٲسۍ، یِمَن ووٚن راجہَن، بادشاہَن، دوٚپنَکھ، "تُہۍ أنِوُن اَکھ بٕڑٕ، اَکھ زٔمیٖندار اَکھ، یہِ اوٚنُکھ، تہٕ یہِ اوس دۄن لورٮ۪ن پٮ۪ٹھ پَکان، تہٕ أمۍ سُنٛد مَس تہِ اوس سفید گوٚمُت، تہٕ أمۍ سٕنٛدِس یَتھ ٲسَس منٛز اوس نہٕ کانٛہہ دَنٛدٕے روٗدمُت، تہٕ یہِ اوس گوٚب تہِ بوزان۔" راجا نے گیہوں کا دانہ اس کے ہاتھ میں رکھا۔ أمۍ بادشاہَن تھوٚو أمۍ سٕنٛدِس اَتھَس منٛز، ترٛووُن یہِ کٕنکُک یہِ دانہٕ۔ بوڑھے نے اسے الٹ پلٹ کر دیکھا اور انگلیوں سے چھو کر اندازہ لگایا کہ یہ کیا چیز ہے۔ دَپان، أمۍ بٕڑٕ شخصَن کوٚر کٲم، أمۍ وٕچھ اورٕ یورٕ، پھیُر تھوٚر أمۍ، تہٕ تَمہِ پَتہٕ وٕچھُن أمۍ اوٚنٛگجو سۭتۍ، وٕچھُن اَتھ کٕنکہٕ دانَس کہِ یہِ کیٛاہ چیٖز چھُ۔ تھوڑی دیر تو وہ چپ رہا، پھر بولا، سرکار، میں نے کبھی ایسا گیہوں نہ بویا ہے اور نہ دیکھا ہے، لیکن میرے والد شاید اس گیہوں کے بارے میں کچھ بتا سکیں۔ تہٕ یہِ چھُ وَنان یِمَن أمِس بادشاہ سلامتَس، دَپان چھُس، سرکار، مےٚ ہسا چھُنہٕ یُتھ یُس زَن کٕنکہٕ دانہٕ، یہِ چھُنہٕ مےٚ نہ ووٚومُتُے، نہ چھُ وٕچھمُتُے، تہٕ شاید ما آسہِ میٲنِس مٲلِس اَتھ بارَس منٛز کینٛہہ پَے۔ اس پر راجا نے حکم دیا کہ اس کسان کے باپ کو دربار میں حاضر کیا جائے۔ یہ کسان بہت ہی بوڑھا تھا۔ وہ ایک لاٹھی کے سہارے چلتا تھا اور اس کی ایک آنکھ ابھی کام کرتی تھی۔ راجا نے گیہوں کا دانہ اس کے ہاتھ پر رکھا اور پوچھا، بڑے میاں، کیا آپ نے اتنا بڑا گیہوں دیکھا ہے؟ تہٕ اَتھ پٮ۪ٹھ کوٚر أمۍ کٲم، أمۍ بادشاہَن دیُت أمۍ حُکُم کہِ أمِس کِسان سُنٛد مول کٔرِن سا حٲضِر یَتھ دربارَس میٲنِس منٛز۔ تہٕ یُس زَن یہِ أمِس کِسان سُنٛد مول اوس، یہِ تہِ اوس بٕڑَے، مگر یہِ اوس أکِس لورِ پٮ۪ٹھ پَکان۔ یہِ کِسان اوس دۄن لورٮ۪ن پٮ۪ٹھ، مگر ہُہ اوس أکسٕے لورِ پٮ۪ٹھ پَکان۔ تہٕ أمۍ سٕنٛز، اور اس کی ایک آنکھ ابھی کام کرتی تھی، أمِس ٲس اَکھ أچھ کٲم کَران۔ تہٕ راجہَن دیُت یہِ، أمۍ بادشاہَن دیُت یہِ گیہوں کا دانہ أمِس اَتھَس منٛز، دوٚپنَس، بڑے میاں، ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ چھُ؟ یہِ گیہوں کا دانہ یُس زَن، یہِ چھُیا وٕچھمُت ژےٚ زانٛہہ؟ یہ بوڑھا کسان بھی کچھ بہرا تھا۔ یہِ تہِ اوس زوٚر پَہنَس، یہِ اوس گوٚب پَہنَس بوزان، لیکن اپنے لڑکے جیسا نہ تھا۔ مگر یُس أمِس لٔڑکہٕ اوس، یہِ اوس زیادَے گوٚب بوزان، یُتھ اوس نہٕ یہِ کینٛہہ۔ اس نے کہا، سرکار، میں نے آج تک کبھی اتنا بڑا گیہوں نہ بویا ہے، نہ دیکھا ہے اور کبھی مول بھی نہیں لیا۔ سرکار، مےٚ نہ سا چھُنہٕ وٕچھمُت یُتھ، بادشاہ سلامت، نہ چھُ مےٚ وٕچھمُتُے یُتھ کٕنکہٕ دانہٕ زانٛہہ، تہٕ نہ چھُ مےٚ ووٚومُتُے زانٛہہ۔ کیونکہ ہمارے زمانے میں مول لینے کا رواج ہی نہ تھا، نہ چھُ مٔلۍ ہیوٚتمُت، تِکیٛازِ سٲنِس زمانَس منٛز ٲسۍ نہٕ مٔلۍ ہٮ۪وان کینٛہہ۔ ہم اپنے کھیتوں میں اتنا اگاتے تھے کہ مول لینے کا سوال ہی پیدا نہ ہوتا تھا۔ تہٕ أسۍ ٲسۍ نہٕ مٔلۍ ہٮ۪نُک اوس نہٕ سوالٕے، تِکیٛازِ أسۍ ٲسۍ تیُتُے وَوان، یوٗتاہ اَسہِ ضوٚرَتھ اوس لَگان۔ ان دنوں روپیہ پیسہ بھی نہ تھا، ہمارا گیہوں آج کے گیہوں سے بڑا نہ تھا۔ تَمہِ دۄہ ٲس نہٕ سانہِ وقتہٕ پونٛسہٕ تہِ نہٕ آسان کھالٕے کٲنٛسہِ کٲنٛسہِ، تہٕ یُس زَن أزیُک یہِ گیہوں چھُ، یہِ ہسا یہِ کٕنٕک چھُ، اَمہِ کھۄتہٕ بوٚڑ اوس نہٕ آسان کینٛہہ۔ میں نے اپنے والد کی زبانی اتنے بڑے گیہوں کا ذکر تو سنا ہے۔ مےٚ تہِ ہسا چھُ بوٗزمُت پنٛنِس مٲلۍ سٕنٛز زبٲنۍ کہِ أمۍ یُتھ یُتھ تہِ آسان چھُ، یہِ ہسا یہِ کٕنکہٕ دان۔ ان کے زمانے میں ایسا گیہوں ہوتا تھا۔ تِہنٛدِس وقتَس منٛز اوس یُتھ کٕنکہٕ دان آسان۔ آپ ان سے دریافت کر لیں، ژٕ کر تہٕ میٲنِس مٲلِس نِش دریافت۔ اب اس بوڑھے کسان کو بھی حاضر کیا گیا۔ وۄنۍ اوٚنُکھ أمۍ سُنٛد مول، یعنی کہِ گۄڈٕنیُک کِسان، أمۍ سُنٛد بٕڈِ بب۔ وہ دربار میں جوانوں کی طرح بغیر کسی سہارے کے چلتا ہوا آیا۔ أمۍ سُنٛد یہِ نیٚچوٗ اوس، نیٚچوٗ سُنٛد نیٚچوٗ اوس دۄن لورٮ۪ن پٮ۪ٹھ پَکان۔ أمۍ سُنٛد نیٚچوٗ اوس أکِس لورِ پٮ۪ٹھ، مگر یہِ ہسا آو سیوٚد پنٛنٮ۪ن، یہِ ہسا یہِ زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ، تہٕ أمۍ سٕنٛز أچھ یِم زَن ٲس، تِم آسہٕ چمکَن واجِنۍ، تہٕ یہِ اوس نہٕ، یہِ ہسا یہِ، یہِ اوس وٕچھِتھ تہِ ہٮ۪کان، یہِ اوس نہٕ زوٚر تہِ کِہیٖنۍ۔ تٔمۍ راجہَن دیُت أمِس۔